اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس چھُ گوٚبرو سیکنڈ پرائمری، سبجیکٹ چھُ اردو تہٕ عنوان اوس سبقُک ہفتے کے دن، یُس زَن اَسہِ یہِ سبق پوٚر تہٕ اَڑہنا۔ یہِ چھُ اَسہِ پوٚرمُت یَتھ تامَتھ گوٚبرو، جمعرات کو آندھی آئی، بجلی چمکی، بارش آئی۔ دَپان جمعہ دۄہَن ہسا گٔے کٲم، تَمہِ دۄہ ہسا آیہِ پَتہٕ آندھی، یعنی کہِ طوٗفان ہسا آو تہٕ بجلی چمکی، بارش برسی، یعنی کہِ تَمہِ دۄہَن ہسا گٔے کٲم، یہِ چھِ أسۍ کَتھ، گگراے ہسا گٔے، روٗد ہسا پیوٚو۔ آز چھِ پَرُن اَسہِ اَمہِ علاوٕ۔ جمعہ کو ترکاری آئی، چر گئی اس کو بکری بائی، چر گئی اس کو بکری بائی۔ دَپان جمعہ دۄہ ہسا آیہِ کیٛاہ تامَتھ ترکاری، پَتہٕ ہسا کھیٚیہِ یہِ کٔمۍ؟ بٔکری، گٔے ژھاوٕج کٲشِر پٲٹھۍ۔ ہفتہ کی جب باری آئی، ییٚلہِ ہسا وۄنۍ ہفتہٕ آو، ییٚلہِ ہسا وۄنۍ بَٹوار کٲشِر پٲٹھۍ آیہِ، نانا آئے، نانی آئی، اَمہِ دۄہ آو اَسہِ نانا، یعنی کہِ یہِ بٕڈبَب تہٕ بیٚیہِ آو بٕڈبَب تہٕ بیٚیہِ نانۍ کٲشِر پٲٹھۍ۔ تہٕ نانا معنی گوٚو ماجہِ ہُنٛد مول، نانی گٔے ماجہِ ہٕنٛز موج۔ تہٕ پَتہٕ چھِ لاسٹَس، چھٹی جب اتوار کو آئی، ییٚلہِ ہسا وۄنۍ آتھوارِ دۄہَن ٲس چھُٹی، بھائی آیا، بہن بھی آئی، بوے تہِ آو، بیٚنہِ تہِ آیہِ، یِم آسان خبر کَتہِ۔ بیٚیہِ وَنو بہٕ تۄہہِ اَمہِ پٮ۪ٹھ یہِ۔ پیر کو ہم نے کھیر پکائی، کھا گئی اس کو ایک پرائی۔ منگل کے دن مچھلی آئی، لے گئی اس کو گھر کی بائی۔ بدھ کے دن جب کھچڑی پکائی، جل گئی ساری پکی پکائی۔ جمعرات کو آندھی آئی، بجلی چمکی، بارش آئی۔ جمعہ کو ترکاری آئی، چر گئی اس کو بکری بائی۔ ہفتہ کی جب باری آئی، نانا آئے، نانی آئی۔ چھٹی جب اتوار کو آئی، بھائی آیا، بہن بھی آئی۔ تہٕ گوٚو گوٚبرو یہِ سبق اَسہِ کَمپٕلیٖٹ۔ پَتہٕ چھِ اَتھ اَسہِ کینٛہہ سوال چھِ اَتھ، خٲلی جایہِ وغیرہ، اِنشاء اللہ یہِ کَرو أسۍ برٛونٛہہ کُنَس تہٕ بِہِو تُہۍ خۄدایَس حوالہٕ۔